قومی یعلمون کیا کاش میانس قومس اگر پتا آسے کیا کہ میں سوچ کس معاملے کو پروردگارن میون قوم سمیش بے خبر بما غفر لی ربی وجعلنی من المکرمین فرموس مکر اللہ تعالیٰ کر میں مغفرت بے کرنم عزت احترام کیا کرنم ببن انس مقرم نمانس مقرم تو یہ چھ چونکہ پرت کا ایمان وال امس گیس یہ معاملہ یہ سوئن دپن بون گڑ گئے کہ مسجد کا معاملہ گو امی چوانن نام کا نام چلو روس شنگ مہد بھی کر شنگ بیا چپ کرت یعنی کار ایتی وان چھ ایت سید آسن روایت چھ مختلف ممکن چھ مختلف ایمان والے سے چھ مختلف معاملہ کرن اللہ تعالیٰ ہے کہ نہ گشت ایک سید اک معاملہ بی سید بیا اک معاملہ أجل رواية اسمان سي امسات منكر نكير امس يوان چوار حساب يعني خاطر امس باسن تمسات آفتاب هتم لوسن ونی لوس يشي امس پر فکر دیگر نماز جس امس دیگرش نماز فکر کیا امسان دیگر نماز زان قضا کرمز نیاز مز نحاز امسان زان قضا کرمز دیگر نماز يوتا شسن پاپن دمیوك تو رواية اسمان سي ملائک اندپن ہے بجم تو انہیں سوالن جواب مگر بپڑھا کو نماز کیا پڑھا دیگر نماز یم جیز دپن یت کت گو دیگر پد یت کت گو سو از دنیا اس من دیگر دار العمل اس یت گو دار الجزا یی کور مچ تن مشی بدل چش نماز پڑھ من آرشا نماز پڑھن کی مگر اس کرن ضد کیا کرن اس کرن ضد نہ بپڑ نماز وجہ سے امس باسن دیگر حتم قضا گسن بھیا کر آواز سے ملک نہ ملک مکریس کی دیوس نماز لاگنی کیا لے دیس مکریس ترین یال ایم لے نماز اسا امس ژور رقص پڑھنے اتھ لگن ژور منٹ پانچ منٹ لگ دہ منٹ بھی کوتا کال لگس حدیث پاکس منسو چھ یم علی نماز لج اور ونی اس میں سلام پھر نس ایم پھر سلام السلام علیکم و رحمۃ اللہ السلام علیکم و رحمۃ اللہ اور قیامت اس قریب گمس قیامت اس سوال کہ امس باش چھ نہ یت ویلی گئی ہاں اتھ جواب چھ ہت بدی یم چھ عالم الگ الگ عالم دنیا چھ الگ عالم برزخ چھ الگ یتس چھ یت افراد بہت یہ چھ پتہ ہے کہ کس بجے اور ون چھ نماز کیا منٹ تو یہ چھ پتہ سارنی گھنٹہ سات گھنٹہ کوتا دون گھنٹہ اتھ سی لگی مگر اک شخص چھ یتنی اسے منز امس آئی نندر چاہیس نندر ٹھول پی امس نندر آئی منز بہرحال نندر منز کیا کر نندر منز گو یہ حجس خود گو نندر منز خواب چوسن گو حجس حجس برابر اتنا حل آسان رتس اس مکہ شریفس مز کت مز اکس رتس اس مکہ شریفس مز بہرحال حج وج مکلون کر پور تم پہ گو مدینہ طیبہ تہ دھیان مے کن یہ گھس پانے سیود اس کیا شکن گوڑ اس ویسے ہی سیود پت کت گو یہ پت گو مدینہ طیبہ دھیان سیت مے کن تہ دن دہ دہ کس دہ خود دن ریت تر دہ کس ژتجی دہ تمہ پتہ واپس زم زم تہ ان تور بین کھزر پتہ اس بلدرا کھزر گئی زم زم ام زم تہ اس بلدرا بہرحال امہ پتہ گئی ہوشیار کیا گو ون چھ نماز لاگنے کھپتن ون چھ کھپتن نماز شاہ یہ تہ اس گمت اوڑ گھنٹہ کوت کال یہ کتہ کل آو واپس ژتجی دہ شاہ پور اس دہ یاد گو یت عالم مز گمت اوڑ گھنٹہ ہت نندر ہندس عالم مز گمت کوتا ژتجی دہ یہ ہیک نہ گچھت برزخ ولس ہیکی گچھت کہ اک عالم چھ بیاک عالم چھ بہرحال خلاص چھ یہ کہ حضرت علی رضی اللہ تعالیٰ عنہ فرماون کہ لوک شنگت لوک ہوشیار گھن یہ مرنے وز تمہ سات تر ان فکر اصل دنیا اصل گھر کت بہ کرنے آئیس مے کیا کر امس سندس یہ معاملہ مگر بی سن معاملہ تم فرمو رسول اللہ سسم اور ات روایت مجھے بیان تہ کہ قبر مس ترائن روح تہ تروک امس امہ پتہ اچھ اک حسین جمیل اک شخص اک سٹھا خوبصورت طاقتور یہ میت گھ خوش امس وچت کیاز امس نور یہ سا یہ چمکن رویس سہ دپس دپس ژ بوز بشارت کیا خوش خبری بوز کمچ جنت چی نو پرواہ ورواہ کی نہ دود نہ دگ نہ پریشانی نہ ٹینشن کہ آرام آرام ابدن ابدا اللہ دپس یہ دپس تہ کر مز کیا
تُہۍ کَم چھُو؟ کیٛازِ تُہُنٛدِ رۄیہِ تَلٕے تَرے مےٚ فِکرِ ژٕ وَنَکھ مےٚ خۄش خبری. کیٛاہ وَنَکھ؟ کیٛازِ أمِس اوس نہ آیُسُے. چھُس دَپان دَپان چھُس ژٕ چھُکھ نہ مےٚ پہچانان. دوٚپمَس نہ. دوٚپمَس بہٕ چھُس چٲنۍ نیک عمل. بہٕ چھُس چٲنۍ یِم ژےٚ نیک عمل چھِ دُنیاہَس منٛز کٔرمٕتۍ تَتھ دیُت پَروَردِگارَن اَکھ وجوٗد اَکھ. اَمہِ پَتہٕ کوٚت چھُ أمِس گژھُن؟ گوٚو جنتَس. دوستو جنت چھُ کَرور بٔدی ؤری. کیٛاہ چھُ سُہ گژھِ نہٕ ختم زانٛہہ. ؤنۍ تو کۭژاہ بٔڑ کامیٲبی میٖج أمِس. ییٚتہِ چھُ مکان بَناوان بَناوان خاک گژھان چھا گژھان کِنہٕ نہٕ؟ خاص طور چھِ غریٖبَس. سُہ چھُ گۄڈٕ مکان بَناوان اَکھ پور, پَتہٕ چھُ آسان سُہ پَشہِ روٚستُے, پَتہٕ چھُ آسان تٔمِس بِچٲرِس ییٚتٮ۪ن تہِ وَسان, تَتھ وول چھُ ہُتٮ۪ن تہِ وَسان, پَتہٕ چھُس کَران سُہ کٕٹہٕ پَش, پَتہٕ کیٛاہ تھانۍ, پَتہٕ گژھان بیٚیہِ 5-6 ؤری سوٚمبراوان بیٚیہِ پونٛسہٕ, اَدٕ چھُ کَران دوٚیِم پور, چھُنا کَران. چلو وۄنۍ زَن بَنایہِ کانٛہہ أکسٕے ؤریَس منٛز مکان, پَتہٕ کوتاہ بوٚڑ بَنایہِ؟ حدیٖث پاکَس منٛز چھُ جنتہٕ کِس أکِس أکِس مکانَس چھِ 12,000 دروازٕ. کٔژ کٔژ 12,000 دروازٕ. پَروَردِگار ییٚلہِ 12,000 دروازٕ آسن تہٕ مکان بوٚڑ کوتاہ آسہِ. بیٚیہِ چھُس نہٕ یِمَن سیرِ ہُنٛد کیٚنٛہہ, سُہ چھُ سۄنہٕ سیرِ ہُنٛد. کَمیُک؟ سۄن تہٕ چٲنٛدۍ. وَلِمَن خافا مقام رۄبِہِ جنتان. یُس دُنیاہَس منٛز کھوٗژ خۄدایَس, دوٚپُن مےٚ چھُ پَگاہ گژھُن رۄبَس برونٛہہ کَنۍ کھڑا. دُنیاہَس منٛز اوس کھوژان بہٕ کیٛاہ بُتھ دِمہٕ, بہٕ کیٛاہ بُتھ دِمہٕ, بہٕ کیٛاہ کَرٕ تَتہِ, سُہ گوٚژھ نہٕ مےٚ ناراض گژھُن. أمِس چھُ اللہ تعالیٰ وعدٕ کَران سورہ رحمانَس منٛز, أمِس دِمہٕ بہٕ زٕ جنت. کٔژ؟ اَکٕے نہٕ کیٚنٛہہ, نَتہٕ چھُ اَکھ تہِ کٲفی, مگر فرماوان أمِس دِمہٕ بہٕ زٕ. چوٗنٛکہِ أمِس اوس خوفُک غلبہٕ. کیٛاہ اوسُس؟ اللہ تعالیٰ سٕنٛدۍ غلبہٕ اوس أمِس خوفُک, تہٕ أسۍ تہِ دِمو أمِس جنت. یہِ جنت آسہِ اَکھ سۄنہٕ سُنٛد, بیٛاکھ آسہِ چاندِ ہُنٛد. سۄنہٕ سُنٛد مانے گوٚو تَتہِ آسہِ پرٛٮ۪تھ کانٛہہ چیٖز سۄنہٕ سُنٛدُے. پیٛالہٕ آسن, چَمچہٕ آسن, گِلاس آسن, ہٮ۪ڈٕ آسن, مکانَس دارِ آسن, دروازٕ آسن, یہِ سورُے سۄن. بیٚیہِ بیٛاکھ آسہِ چاندِ ہُنٛد. ییٚتی چٲنۍ کیٛاہ تَتی چٲنۍ. حضرت رسول اکرم صلی اللہ علیہ وسلم پوٚر پنٛنِس أکِس صاحب صٲبَس جِناز, پَتہٕ وولُکھ پانے لہدِ منٛز. کَتھ منٛز؟ فرموس رحم کَرنے اللہ تعالیٰ, کوتاہ وَدان اوسُکھ ژٕ. کیٛاہ یِمے الفاظ چھِ؟ رحم کَرنے اللہ تعالیٰ, ژٕ کوتاہ اوسُکھ دُنیاہَس منٛز وَدان. بیٚیہِ اوسُکھ کثرت سان تِلاوت کَران, بیٚیہِ اوسُکھ کثرت سان تِلاوت کَران. پانے وولُکھ کَتھ منٛز؟ لہدِ منٛز. حضرت ٲسۍ نہ لہدِ منٛز پانہٕ تہِ والان, بہدوٗر تہِ ٲسۍ. اَکہِ دۄہ کوٚرُکھ پَنُن اَکھ رِشتہٕ دار اَکھ دَفَن حظ, حضرت عثمان ابن مظعون رضی اللہ تعالیٰ, یہِ اوس دۄدٕ بوے تہِ تِمَن. بہرحال قبر کٔرٕکھ برابر, پَتہٕ فرمووُکھ یہِ صاحب صٲبَس ہُتٮ۪ن چھِ یہِ کٔنۍ یان یوٗرۍ, سُہ آسہِ گوٚب پَہَن. رٮ۪وایتَس منٛز چھُ سُہ صاحب صٲب گوٚب, مگر تٔمۍ ہیٚچھ نہٕ پانَے. ٲے رسول اللہ صلی اللہ علیہ وسلم یِتھ کٲٹھۍ کھٲلِکھ نوٚم نٔر ہیوٚر حظ. صحابی فرماوان بہٕ چھُس وٕچھان تِمَن نوٚمَن دستہِ مُبارکَن ہُنٛد یہِ چمک. کیٛاہ یَتھ زَبردَست, کیٛاہ خوٗبصوٗرتی ٲس ییٚلہِ تِمو ہیوٚر کھٲلۍ نوٚم نٔر یوٚتانٮ۪تھ. بَس یِتھ کٲٹھۍ تُجِکھ سُہ کٔنۍ بٲری کٔنۍ, بہادُر ٲسۍ نہ أنِتھ, تہٕ بَس تھٲوٕکھ أمِس اَتھ پٮ۪ٹھ. فرموکھ یہِ چھِ تھٲومٕژ پنٛنِس بٲیِس نِشٲنی. کیٛاہ تھٲومٕژ نِشٲنی؟ تھٲومٕژ ییٚتٮ۪ن پٮ۪ٹھ کَنۍ, باسان پرٛزناوان اَمہِ سۭتۍ کہِ یہِ چھِ میٲنِس فلٲنِس برادر سٕنٛز قبر. بہرحال پانہٕ ٲسۍ کفن دفنَس منٛز شِرکت کران. تٔتھۍ موقعس پٮ۪ٹھ فرموکھ یہِ رٮ۪وایت ٲس نہٕ تۄہہِ مُختصرٕے کٔر بیان. سُہ صحابی فرماوان کہِ أسۍ آیے جنت البقیَس منٛز دَفن کرنہٕ خٲطرٕ کہِ صاحب صٲبَس جِناز پوٚرُس پانے رسول اللہ صلی اللہ علیہ وسلم. تَتہِ ٲس قبر ناتیار, قبر ٲس, اس لیے تشریٖف تھوٚو أکِس طرفَس کُن حضرت رسول پاک صلی اللہ علیہ وسلمو اور صاحب صٲب أسۍ بیٖٹھِس اَندو اَندو. عجیٖب رٮ۪وایت چھِ فرماوان أسۍ بیٖٹھ اَندو اَندو, زَن اوس اَسہِ کَلَن پٮ۪ٹھ جانوَر, زَن ٲسۍ کَلَن پٮ۪ٹھ. یہِ چھُ محاورٕ عربُک, ییٚلہِ کانٛہہ اِنسان حرکت کَرِ نہٕ کِہیٖنۍ دَپان ہے زَن چھِس کَلَس پٮ۪ٹھ کیٛاہ جانوَر, کَلَس پٮ۪ٹھ ییٚلہِ جانوَر آسہِ أسۍ دَپان یہِ گوٚژھ نہٕ ژَلُن کیٚنٛہہ تہِ. بہرحال تہٕ أسۍ چھِنہٕ برابر یِتھ کٔنۍ. حضرت رسول پاک صلی اللہ علیہ وسلم اوس لۄکٕٹ ہَٹہِ رَژھانہ اَکھ اَتھَس منٛز, چیٖز کۭژاہ بوٚڑ آسہِ ہے تِم ٲسۍ زٔمیٖنَس نٔرۍ نٔرۍ کَران کُنُے, مگر سونٛچان ٲسۍ کیٛاہ تھام, کیٛاہ فِکرِ منٛز ٲسۍ أسۍ ٲسۍ وٕچھان یِمَن کُن یِتھ کٔنۍ. کانٛہہ صاحب صٲب اوس نہٕ کَتھ کَران کِہیٖنۍ اوٚکُنُے. اَمہِ پَتہٕ تُلُکھ سٲری مُبارک تھوٚد یِتھ کٔنۍ, فرموکھ لوٗکو قبرِ عذاب نِش مٔنٛگِو پَناہ, قبرِ عذاب نِش مٔنٛگِو پَناہ, خۄدایَس مٔنٛگِو پَناہ, یعنی خۄدایا قبرِ عذاب نِش دِتھ نجات. فرموکھ دۄیہِ لَٹہِ یا ترٛیٚیہِ لَٹہِ فرمو یہِ تِمو. تَمہِ پَتہٕ تہِ کٔرٕکھ یہِ رٮ۪وایت بیان, ییٚمیُک مےٚ خۄداہَس وٕنۍ ووٚن, مگر یِمو مےٚ ووٚن وٕنۍ أڑٕے ہَن. اَتھ چھُ بیٛاکھ پہلوٗ دوٚیِم.